یشیر مزہ علاقہ تم یہ چن سم آب تہذ آواز کس یہ وہ دہ آب یہ نلکن انتظامیہ کر علاقہ چھ آب یہ آب واتن کن تہ طریقہ آب واتن کھین پاور اس دکھ نہ آل انڈیا سے پاور کٹوتی پاور نسا زیادہ کھین گو ٹھیک چشمن پہ سرس ہندوستان کم اس تم باوجود کہ دان پاور اخ دم ہو پاور کم فیس کیا کھالو اگر نا تیس پاور ہوں دھ فیس تہ تھو کم پتہ اگر پاور دیو ترین گھنٹن روزان کتنا دن روپیس ترے ہاتھ دان ثور ہاتھ دان تریو ٹور گھنٹن خطر یہ کافی فیس کھسان رت پہ رت کھسان ورنہ کشر آسان زان سوچمت مے پین زا ساس روپیے دن بجلی آج سے کم پاور کتس کالس روز بہ بہار ات وکالت کہ نہ پاور تھو ٹوہ گھنٹہ فیس ہوں پانچ ہاتھ نا یہ غلط چیز پاور تہ تھو فیس تہ کرو پنہ جائیں احتجاج اس لاگو نا میٹر اس لاگو نیا اخرس وت پہ مگر عدل چھنا یہ کہ اگر تھی فیس ہوان چھو امس غریبس بچارس ات مش امیر غریب امس غریبس تہ پیوان امس امیرس تہ پیوان فیس ہوان امس دیو تر برابر پاور گو ٹھیک یہ تلن علم پگہ سانہ مجلس ہیکن ہیچن توکن گھنہ سن آزادری ہیکن توکن گھن کہ ظلمس خطر باسان کہین یہ خطرناک چیز اگر نا حسین سن مجلس ظلمس خطر باس تیل مجلس امام حسین تیل پنس دلس تسلی دن خطر بنم جناب زینب کبرا کنی زن ہلوون یزید مل یہ آسان یزید کیا زین کی چونکہ محرم آزادار مجلسن تو محرمس مسن ام بغیر کہین اچھا پتہ کہ امام حسین اس تحریک تج یہ تجا تم فقط تمہ وقت خاطر کن یہ تج تم تا قیامت یزید اس سہ حاکم اس یم سن حکومت حقدارس حق دن خاطر تیار اس کہین یت مز لکن ہند حقوق پامال اس گسان یت مز لک پسترین زندگی گزارنس پہ مجبور آئے کرن یت مز حکومت کی طرف تو حکومت کن حکمرانن ہند طرف تم چیز امتس مز تراونا آئے یم رسول اکرم صلی اللہ علیہ وآلہ وسلم تروہن وریت محنت مشقت کرت امہ امت مز نبر کڑمت ات امتس اخ مقام دتمت یزید آو تی کر امام حسین دب بہ یمس ہیس نفرس ست بیت کی یعنی تا آخر زمان اس تہ یہ مشن قبول بہ روزس اعتراض کر بہ روز ہمیشہ اعتراض کر کہ ٹھی نا حق یا اگر وے حکومت رٹت خوب ون سا بنو نس امام حاکم کی وہ رٹت ٹھے حکومت حق حقوق کر پور یمن اس لکن حق چھ دس یمن بہترین زندگی چھ دکھ ٹھیک اگر حاکم بنو تم پہ ظلم کر امام حسین کتنے بہت ثوپ کر امام حسین آزاد دار کتنے بہن ثوپ کر کم ترین چیز اس تیتھ آزادی مز دان کم ترین چیز تو تہو دلس سکون یوان سہ گو امام حسین علیہ الصلاۃ والسلام تو تم سندین اہل بیتن ہن تشنگی چھو تو یاد کر پہ تلان آب یہ اہس پن رسم اس شرین تہ دان محرمس مز آب مشق یہ تھی تلان بگروان چھو تم آزاد دار کمہ یاد ست کہ سنس آگس رٹک ترین دہن یہ اخ پیغام درحال کہ کہین مثلا یہ آزاد دار بہت ہور یہ اخ نفر سہ تلہ آب بوتل بگر من یہ سان یہ کہین تیت بوڑ چیز مگر یہ آب بوتل بگرانس پتہ اس پیغام سہ بوڑ تھی زبان کہین ونان تھی وتنس چوکس پہ بہان جلوس پکان لکھ پکان گرم طوفان تھی تلان آب تہ دپان کیا دلیل سید دشودا سا بس یتھے یوت دن ہر کن لکھان سبیل مثلا یا ابا عبد اللہ اس تہ اپر پکان تمہ تران فکر او یہ امام حسین محب اللہ بگروان کیا امام کہین بیس کہین وی ام زیادہ خدا توفیق دہ سہ بنائے شربت ام زیادہ اگر کس توفیق دہ سہ بنائے دود بیس کیا کر مگر اس پتہ پیغام یہ بوڑ پیغام یعنی تھی غیر محسوس طریقہ دنیا ونان کہ اخ وقتہ گو دنیا گو یوتا ظلم پیغمبر سن اولاد رٹس ریش یہ اخ مثبت نقط مگر یہ اخ نقط کہ ونکس یتھ مزہ علاقہ تم یہ چن سم آب تہذ آواز کس تل یہ وہ دہ آب یہ نلکن تم کیا کر تم ہن مل آب تیتہ سکھ نا کتس کالس ہن مل آب اس موجود حکومت
یہِ یِمن دِلس دِوان آز اکھ سِکیٖم صُبحن بیاکھ سِکیٖم. ماجہِ بیٚنہِ یِہنٛزٕ چھِ روتلہِ آسان آب ژھانڈُن, آب چھُ یِمن بَنان, آب ما چھِ بٔڑ کَتھ کٕہٕنۍ, آب چھُ یِمن بَنان چَنہٕ خٲطرٕ کٕہٕنۍ. یہِ آواز کَتہِ نَس چھِ تُلٕنۍ؟ یِم لُکن آب بٲگراوان 1450 ؤری برونٛٹھ یُس واقع گوٚو, تِمن آسہِ نہٕ آزٕ آب سِنہِ مور, تِمن چھُنہٕ چَنہٕ سُمب آب کِہیٖنۍ. اوترٕ گوٚژھ بہٕ شہر تہِ أکِس جایہِ, تِمو تہِ ووٚن دوٚپُکھ تَنہٕ اَسہِ سانہِ طرفہٕ تِمن اَسہِ نہ حظ چَنہٕ سُمب آب کِہیٖنۍ. بڈگوم علاقہٕ موٚکُر آب پَکان, بیٚمِنِس چھُ توتہِ یہِ آب پَکان, اَسہِ چھُ پَکان تورٕ موٚکُر آب. یعنی یہِ چھُ خۄداے سُنٛد فضل کیٛاہ تانۍ تَتہِ, تَتہِ چھَنہٕ کانٛہہ بٔڑ بٮ۪مٲرۍ وٕنہِ درٛامٕژ نٔنۍ کٕہٕنۍ, نَتہٕ چھِ تورٕ خبر کیٛاہ چھُ خۄدایَس یہِ اَسہِ پٮ۪ٹھ رحم آمُت, أسۍ چھِ وٕنہِ صحیح سٲلِم. وۄنۍ چلو وۄنۍ کیُتھ کیٛاہ آب دام چھِ چٮ۪وان, وۄنۍ یِمن وُہہِ دۄہ اَکہِ لَٹہِ آسہِ واتان, اِنتِظامیہ چھُ یِمن کیٛاہ چھُ کَرُن؟ یَتھ علاقَس چھُنہٕ آبٕے, یِمن چھُ آب واتناوُن, کُنہِ تہِ طٔریٖقہٕ چھُکھ آب واتناوُن, کِہیٖنۍ چھُکھ نہٕ. راتلہِ چھِ تِم فوٹوگراف سوزان, 1 بَجے رٲژ چھِ آسان یِم زَنانہٕ جوان درٛامٕتۍ, أسۍ ہسا اَنہو گَرٕ آب. یِم کَم چھِ بِلاخرے بحثے تہِ مُسلمان, یِم چھِ سٲری مُحبے اِمام حُسین, مگر وجوٗد چھُ تیُتھ بَنیومُت کہِ یِمن چھُ آز یوٗت بوٚڑ مُشکِل, کٲنٛسہِ چھُنہٕ آسان کِہیٖنۍ تہِ گژھان, گرٛین چھُنہٕ کٲنٛسہِ گژھان کہِ اَکھ علاقہٕ چھُ آبہٕ روٚسُے توتہِ کَرو یِمن کیٚنٛہہ, نہ کٲنٛسہِ چھُنہٕ کیٚنٛہہ. کیٛازِ یِم مجلِس یِمن بَناوہن تہٕ یِم مجلِس کَران چھِ, یِم چھَنہٕ تَتھ جہتَس تہٕ تَتھ ڈایریکشَن منٛز گژھان یِہُنٛد وجوٗد باسہِ ہا کیٛاہ تانۍ. مےٚ چھُ ہمیشہٕ عرض کوٚرمُت یِم أکِس جایہِ پٮ۪ٹھ مجلِس کَرنہِ بیٚیِس جایہِ گژھُن, یِمن چھُ فلسف, یِم آمُت أمِس مجلِس کَرُن اَتھ چھُ فلسف, اگر نہٕ تۄہہِ یہِ زِندگی بَنایو ٲخرت بَنایو نہٕ. ییٚتہِ کیو علاقو یا باقیو علاقو چھُ اوٚنمُت, یہِ چھُسو بہٕ تۄہہِ وَنان ظُلم آز اِمام حُسین ووت تَمہِ ساتہٕ. ظُلم کِتھ کٔنۍ چھِ گژھان؟ پاوَر چھُ اَسہِ, دوٚپُکھ نہ حظ یا آل اِنڈیاہَس چھِ پاوَر کَٹوتی, پاوَر نَسا چھُنہٕ زیادٕ کِہیٖنۍ. گوٚو ٹھیٖک, چشمَن پٮ۪ٹھ سٲرسٕے ہِندُستانَس چھُ کَم, اَسہِ تہِ چھُ کَم, باوجوٗد کہِ أسۍ چھِ دِوان پاوَر. اَکھ دوٚیِم, ہُہ پاوَر چھُ کَم, فیٖس کیٛازِ چھُ کھالُن؟ اگر نہٕ تُہۍ اَسہِ پاوَر ہیٚکِو دِتھ, فیٖس تہِ تھٲیِو کَم, پَتہٕ اگر پاوَر دِیِو 3 گٲنٛٹَن, أسۍ تہِ روزو وۄنۍ کوٗتاہ چھِ أسۍ دِوان, رۄپیَس 300 چھِ دِوان, 400 چھِ دِوان, 3-4 گٲنٛٹو خٲطرٕ چھُ یہِ کٲفی. فیٖس چھُ وۄنۍ کھَسان رٮ۪تہٕ پَتہٕ رٮ۪تہٕ, یِمَن چھُ کھَسان وَہرَن. کٲشِر آسہِ ہا نہٕ زانٛہہ سوٗنٛچمُتُے مےٚ پٮ۪ن 2000 رۄپیہِ دِنۍ بِجلی, آز چھِ اَسہِ پٮ۪وان دِنۍ. پاوَر کۭتِس کالَس چھُس روزان؟ بہٕ وَننہٕ, بہٕ کَرٕ نہٕ اَتھ وکالت کہِ نہ پاوَر تھٲیِو 24 گٲنٛٹہٕ تہٕ فیٖس ہیٚیِو 500, نہ یہِ چھُ غلط چیٖز. پاوَر تہِ تھٲیِو, فیٖس تہِ ہیٚیِو. لُکو کَریو پنٛنہِ جایہِ احتِجاج, أسۍ لاگو نہٕ میٖٹَر, أسۍ لاگو نہٕ کیٛاہ تھام, ٲخرَس وٲتۍ أتھۍ پٮ۪ٹھ وۄنۍ. مگر عدل چھُنا یہِ کہِ اگر تُہۍ فیٖس ہٮ۪وان چھُو أمِس غریٖبَس بِچارَس, اَتہِ ما چھُ أمیٖر غریٖب, أمِس غریٖبَس تہِ چھُ پٮ۪وان, أمِس أمیٖرَس تہِ چھُ پٮ۪وان, یِم فیٖس ہٮ۪وان چھِ أمِس دِیِو تَتھ برابر پاوَر. یہِ گوٚو ٹھیٖک, یہِ تُلہِ نہٕ علم پَگاہ کِہیٖنۍ. یہِ تہِ چھُ ظُلم, یہِ تہِ چھُ اَکھ بوٚڑ بار اَکھ ظُلم. مےٚ کوٚر عرض, بیٚیہِ کَر تاکیٖد, محرم چھُ پَگاہ. یُس یہِ گورمٮ۪نٛٹ چھِ کَران تھوڑا بہت, یِم آسان چھِ یہِ اُتھَل پُتھَل کَران, یِمَن چھُ ذہنَس منٛز یہِ کہِ چوٗنٛکہِ یِم چھِ درٛامٕتۍ اِمام حُسینٕنۍ مجلِس کَرنہِ, یِم کَرَن پنٛنٮ۪ن مجلِسَن منٛز لُکَن یہِ بیدٲری دِنَکھ کہِ یہِ موٗجوٗدٕ سِسٹَم, یہِ اٮ۪سٹیبلِشمٮ۪نٛٹ کۭژاہ ناکارٕ چھےٚ. کیٛازِ یِمَن چھِنہ لُکھ بَنان, یِمَن ما ژھانٛڈُن کٲنٛسہِ, مطلب خطیٖب کھوٚت لُکھ ساس آسٮ۪س برونٛٹھ کَنہِ. یہِ اگر روٗد 14 دۄہَن 2 رٮ۪تَن یہِ وَنان, یہِ کَرِ اَکھ سونٛچ ڈٮ۪ولَپ یِمَن لُکَن منٛز کہِ یہِ موٗجوٗدٕ حکوٗمت نَسا چھَنہٕ صحیح کِہیٖنۍ. پَگاہ اگر اِلٮ۪کشَن اوس, تِم کیٛاہ سا پاوان, یا پَگاہ اگر اَسہِ کیٚنٛہہ ضوٚرَتھ ٲس لُکَن ہٕنٛز, یِم یِن نہٕ کِہیٖنۍ. لِذا کَرو أسۍ وٕنۍکٮ۪س یِمَن پھَشرَسِنا, تھاوو فَنٛڈ پیوٗتا, یِمَن کَرو, یِم کَرَن ژھۄپ. دَرحال کہِ اَسہِ چھَنہٕ یہِ پَتہ کیٚنٛہہ, تُہۍ ؤنِو اَسہِ چھِ یہِ پَتہ, اَسہِ چھَنہٕ یہِ پَتہ. یِم چھِ پَنُن پان بَچاونہٕ خٲطرٕ یہِ کَران. دَرحالے کہِ یِم عزادار چھِنہٕ تی تُہۍ سونٛچان چھُو فقط محرم کٮ۪ن دۄہَن, یِم چھِ ؤری کِس ؤریَس یی. یُس تُہۍ یِمَن اہمیت دِوان, بہٕ کَرٕ وۄنۍ اَصٕل الفاظٕے استعمال, یُس تُہۍ یِمَن اہمیت محرمَس منٛز دِوان چھُو, بہٕ وَنہٕ کھۄژان چھُوکھ, اہمیت دِوان چھُو, یِہوٚے اہمیت چھِ یِمَن دِنۍ ؤری کِس ؤریَس. قصوٗر کٔمِس چھُ؟ عزادارَس, یُس 10 دۄہَن اَکھ زِندگی کَران چھُ, 10 دۄہہِ پَتہٕ بیٛاکھ زِندگی کَران چھُ, سَفرَس منٛز بیٛاکھ زِندگی کَران چھُ, پَتہٕ یہِ زِندگی چھُ کُنہِ لِفافَس منٛز بنٛد تھٲیِتھ ترٛاوان پَتھَر, ربیع الاول پَتہٕ چھُ اَکھ نوٚو اَکھ اِنسان نیران مٲدانَس منٛز, ہُمِس چھُ تَران فِکرِ أمِس چھُ رنٛگ رٮ۪تَن ہُنٛد, أمۍ چھُنہٕ رنٛگہِ حُسین روٚٹمُت کینٛہہ, یہِ چھُ ییٚمہِ ماحولہٕ سۭتۍ بَنیومُت. وٕنۍکٮ۪س دِیوُس ٲس تھوٚپ کینٛژھا,
باقٕے چھُ سہلٕے. اگر أسۍ آز لڑٲے تُلو ہے میٛٲنۍ سڑک کیٛازِ گٔے نہٕ, میون کوچہِ کیٛازِ گوٚو نہٕ, یہِ چھا أزۍ لڑٲے تُلٕنۍ؟ یہِ چھِنہٕ ؤری کِس ؤریَس تُلٕنۍ لڑٲے, یہِ چھِنہ ترٛٮ۪ن ہَتَن پانٛژھ ہَتَن دۄہَن تُلٕنۍ لڑٲے. بھایا مےٚ کیٛازِ چھُ أزکِس زمانَس منٛز چھُنہ مےٚ کوچہِ, یہِ گوٚو مُصیٖبت. أزکِس زمانَس منٛز چھُنہ مےٚ آب, مےٚ چھُنہ پاوَر, یہِ کیٛازِ چھُ أزۍ تُلٕنۍ؟ چوٗنٛکہِ یِمَن تہِ چھِ پَتہ یِمَن چھِ یِمنٕے دۄہَن یِوان جذبہٕ وَزبہٕ, یِم دۄہ مۄکلے یِم چھِ مۄکلان. یہِ چھُ منفی پہلوٗ, منفی. یہِ کوٚر اَسہِ, چوٗنٛکہِ اَسہِ بدلٲو شکٕل پنٛنہِ آزادٲری ہِنٛز.